إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وآله وأصحابه وسلم. أما بعد، فيقول الله جل وعلا: إن هذا القرآن يهدي للتي هي أقوم ويبشر المؤمنين الذين يعملون الصالحات أن لهم أجرا كبيرا. وقال رسول الله صلى الله عليه وسلم: اقرأوا القرآن فإنه يأتي شفيعا لأصحابه يوم القيامة. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم نور قلوبنا بالقرآن وزين أخلاقنا بالقرآن ونجنا من النار بالقرآن وأدخلنا في الجنة بالقرآن. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. بے شمار حمد و ثنا اللہ تعالیٰ ہس کُن۔ حمد چھُ اللہ تعالیٰ سٕنٛز اکھ عبادت تہِ، بیٚیہِ یہِ کینٛژھا اللہ تعالیٰ ہن أکِس انسانس خٲرٕ اندرٕ نووز، تتھ اندر چھُ حمد برکتُک تہِ باعث آسان۔ تہٕ اللہ تعالیٰ کٔرِن اسہِ خٲرس اندر برکت عطا۔ بیٚیہِ دِنۍ اسہِ ہمیشہِ رب تٔمۍ سٕنٛدِ حمد بیان کرنُک توفیق۔ بیٚیہِ کٔرِن اللہ تعالیٰ اسہِ سارنٕے ہٕنٛدۍ حمد و ثنا پرٕنۍ قبول۔ محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ بے شمار درود و سلام۔ تِمن پٮ۪ٹھ درود گُزارُن تہِ چھِ اللہ تعالیٰ سٕنٛز اکھ عظیٖم عبادت۔ بیٚیہِ غمو تہٕ پریشٲنین نِش نجاتُک اکھ باعث تہِ چھُ کہِ انسان روزِ زیادٕ کھۄتہٕ زیادٕ درود پران بر ذات جلیلہ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ رمضان المبارک کٮ۪ن یِمن بابرکت ساعتن اندر تۄہہِ سارنٕے ہُنٛد پننہِ مختلف مصروفیات ترک کٔرِتھ یتھ مسجد شریفس اندر یہِ حاضری ممکن بناوٕنۍ، اتھ پٮ۪ٹھ چھِ یقینی معنن منٛز یہِ سٲرٕے جماعت لائق مبارک۔ انعام یُس اتھ پٮ۪ٹھ چھُ، سُہ چھُ واریاہ تھوٚد۔ حدیث قدسی یُس اتھ بارس منٛز آمُت چھُ، تمیُک کرٕ بہٕ صرف اکھ نۄقطہٕ تۄہہِ عرض، یتھ منٛز رب کائنات آخرتس اندر کرِ اکھ سوال۔ معجم طبرانیُک چھُ حدیث مبارک صحیح کہِ رب فرماوِ، "أين المتجالسون في"، یعنی میانہِ رضا خٲطرٕ اکھ أکِس سۭتۍ بیہنہٕ وٲلۍ کتہِ چھِ؟ وٕنکیٚنس یُس تُہۍ سٲری یتھ مجلس منٛز اکھ أکِس سۭتۍ بِہِتھ چھِو، یہِ کٕہٕنٛدِ رضا خٲطرٕ چھُ؟ مولوی صٲبنہِ حض؟ منتظم یُس اجتماع چھُ، تٔمۍ سٕنٛدِ رضا خٲطرٕ چھِ حض؟ یہِ کٕہٕنٛدِ رضا خٲطرٕ؟ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ انعام چھُ فرماوان چھِ محمد رسول اللہ صلی اللہ علیہ وسلم کہِ اللہ تعالیٰ فرماوِ، میٲنۍ تِم بندٕ یِم میانہِ رضا خٲطرٕ اکھ أکِس سۭتۍ بیہان ٲسۍ، تِم کتہِ؟ کیٛاہ رب چھُنہ تِمن واقف؟ ربس پٮ۪ٹھ چھِ حض تِم پوشیدٕ؟ رب چھُ زانان۔ مگر یہِ چھُ سانہِ تربیت خٲطرٕ اللہ تعالیٰ ہن تھوٚومُت یِم بیان۔ فرمو، "الیوم اظلہم فی ظلی"۔ رب فرما، آز دِمہٕ بہٕ تِمن پننِس سایس تل جاے۔ کر آز؟ تھٔکمٕتۍ چھِو تُہۍ واریاہ واز بوٗزِتھ، ہاں؟ واز کٔژِ بجہِ پٮ۪ٹھ گوٚو بوزان؟ کٔژِ حض بجہِ پٮ۪ٹھ چھِ؟ ساڑٕ؟ ییٚلہِ اللہ تعالیٰ کٔرِن سارنٕے ہُنٛد یہِ بوزُن تہِ قبوٗل، پرن والٮ۪ن ہُنٛد پرُن تہِ کٔرِن رب قبوٗل۔ بیٚیہِ دِیِن اَسہِ پتہٕ رب رُت سمجھِتھ پتہٕ عملاونُک توفیٖق۔ فرماوان چھُ اللہ تعالیٰ تتھ دۄہس پٮ۪ٹھ، ییٚمہِ دۄہ لوٗکھ آسن پننِس عٲرقس اندر غرق، پرٛٮ۪تھ کانٛہہ آسہِ تیوٗتاہ غرق ییٖتیٛاہ تٔمۍ سٕنٛدۍ کارِ بد آسن۔ رۄبا، منٛگان چھِ سانٮ۪ن گۄناہن کر مغفرت۔ رۄبا، سانٮ۪ن مالٮ۪ن ماجٮ۪ن تہِ کر مغفرت۔ رۄبا، سانٮ۪ن اُستادن تہِ کر مغفرت۔ رۄبا، سانٮ۪ن حقدارن کر مغفرت۔ ییٚمہِ اُمت کٮ۪ن تمام توحید و سنت کٮ۪ن پرستارن کر مغفرت۔ بیٚیہِ کٔرۍزیو رۄبا سون مرُن تہِ حقس تہٕ توحیدس پٮ۪ٹھ۔ بیٚیہِ دیٖزِ اَسہِ برزخی تہٕ اُخروی سختی نِش نجات۔ فرماوان اللہ تعالیٰ، کتہِ چھِ تِم میٲنۍ بندٕ یِم میانہِ رضا خٲطرٕ ٲسۍ بیہان؟ الحمدللہ، أسۍ چھِ تٔمۍ سٕنٛدِ رضا خٲطرٕ انشاءاللہ ییٚتنَس بِہِتھ۔ رۄب فرمان، "الیوم اظلہم فی ظلی"، آز دِمہٕ بہٕ تِمن سارنٕے پننِس سایس تل جاے۔ ییٚلہِ سٲری لوٗکھ آسن کران العطش، العطش، یعنی تریش، تریش۔ رۄب فرمان، آز دِمہٕ بہٕ تِمن پننِس سایس تل جاے، تِکیازِ یوم لا ظل الا ظلی، تِکیازِ آز چھُنہٕ میانہِ سایہِ ورٲے کانٛہہ تہِ سایہِ۔ تُہۍ کٔرِو تصور، سُہ مٲدان ییٚلہِ سٲری آسن، آفتاب آسہِ کلس پٮ۪ٹھ، عٲرقس اندر آسن لوٗکھ غرق، سٲری آسن کران تریشہِ تریشہِ۔ اتنس یِمن خۄش نصیٖبن لوٗکھ اللہ تعالیٰ ژھٲنٛڈِتھ انہِ۔ این المتجالسون فیہ۔ یتھ ونو ژھٲنٛڈِتھ انُن، حالانکہ رۄب چھُ واقف تِمن۔ اَمہِ پتہٕ فرماوکھ کہِ آز دِمو بہٕ تۄہہِ پنُن سایہِ، تِکیازِ آز چھُنہٕ میانہِ سایہِ ورٲے کانٛہہ تہِ سایہِ۔ یِہوٚے مولانا سجاد احمد ڈار صٲب المدنی حفظہ اللہ، یِم یُس یہِ ونان ٲسۍ تۄہہِ الجزاء من جنس العمل، یتھ تُہۍ ونان چھِو as you sow, so shall you reap، یعنی یُتھ تُہۍ ؤوِو تیُتھ لوٗنِو۔ آز چھِو تُہۍ دُنیاہس اندر رۄبہٕ سٕنٛدِ رضا خٲطرٕ یتھ مسجد ہٕنٛدِس سایس تل بیہان۔ رۄب چھُ یِہوٚے فرماوان کہِ ییٚلہِ تۄہہِ تتہِ میٲنِس رضا خٲطرٕ میٲنِس سایس تل بیٖٹھِو، ییٚتہِ دِمو بہٕ پننہِ رضامندی ہُنٛد سایہِ۔ گوٚو، یُتھ اَسہِ کوٚر، اللہ تعالیٰ ہن کوٚر اَسہِ تیُتھُے انعام عطا۔ تو رۄبس منٛگو، رۄبا، اَسہِ تہِ کٔرۍ زِ تتھ سایس اُمیدوار۔ سانٮ۪ن والدینن، سانٮ۪ن بیٚنٮ۪ن باین، سانٮ۪ن قرابت دارن تہِ کٔرۍ زِ تتھ عرشہِ کِس سایس تل جاے۔ امہِ پتہٕ چھُ انسان یتھ زمانس منٛز وٕچھان، اگر یتھ کٔشیٖرِ اندرٕے وٕچھو، سوشل میڈیا یِمن دۄہن منٛز، اتہِ یہِ وٕچھان چھِ أسۍ، یہِ چھِ حالات چھِ بڑٕ الارمنگ۔ قبرن پٮ۪ٹھ یُس بانگڑا چھُ، سُہ چھِو تُہۍ سٲری وٕچھان۔ آتش پرستی پٮ۪ٹھ تہِ ووت یہِ قوم، وۄنۍ چھِ نارس تہِ پوٗزا چلان۔ اکھ گٔیو رسول صلی اللہ علیہ وسلمن ہُنٛد، یِم زن متعلقات، تِمن ہُنٛد ونُن، برکت تِمن منٛز ژھانٛڈٕنۍ۔ مگر لوٗکھ کمن کمن چیٖزن چھِ وۄنۍ متبرک سمجھِتھ برکت حٲصِل کران؟ یہِ وٕچھِتھ چھِ انسان پننہِ اجتمٲعی عقلہِ پٮ۪ٹھ ماتم کرنس خٲطرٕ گژھان مجبوٗر۔ ڈگری چھےٚ بڑان، مگر ایمانٕچ فکر چھےٚ دۄہ کھۄتہٕ دۄہ کم گژھان۔ پیٖر پرستی تہٕ راہب تہٕ رہزن پرستی چھےٚ وٕنکیٚنس عروٗجس پٮ۪ٹھ۔ لوٗکھ چھِ تِمن ذاتن واہ واہ کران تہٕ زندہ باد کران، یِمن متعلق قرآن کریم چھُ دپان کہِ آخرتس منٛز دپن تِم، ربا، یِمو أسۍ ڈٲلۍ، اسہِ ہاو تہٕ ژٕ اکھ جھلک تِہنٛز، أسۍ کرہاو تِمن لتہٕ مۄنٛڈ۔ یہِ چھُ قرآن۔ اکھ جھلک ہاو تہٕ أسۍ کرہاو تِمن لتہٕ مۄنٛڈ، یِمو أسۍ چانہِ دیٖنہٕ نِش ڈٲلۍ۔ یہِ چھُ اکھ طرف یتھ أسۍ ونو سیاہ طرف، ڈارک سایڈ سانہِ سٹوری ہُنٛد۔ تِم چیٖز وٕچھِتھ چھِ اِنسان پننہِ دیٖندٲری، پننہِ اجتمٲعی ایٖماندٲری پٮ۪ٹھ ماتم کران۔ مگر دوٚیِم سایڈ، ییٚمہِ ساتہٕ اللہ تعالیٰ سٕنٛدٮ۪ن یِمن توحیٖد و سُنت کٮ۪ن گرن منٛز تۄہہِ ہِوٮ۪ن حق کٮ۪ن متلاشین ہُنٛد یہِ اجتماع تہٕ جمع غفیٖر چھُ وٕچھان اِنسان، یہِ چھُ اللہ تعالیٰ سُنٛد چھُم قسم، اتھ معاملس منٛز اکھ، یتھ أسۍ ونان چھِ امید کی کرن، اکھ امیدٕچ اکھ زٕژ اکھ انسانس نظرِ یِوان۔ ساروی کھۄتہٕ اہم یِم یتھ مجلس منٛز چھِ بِہِتھ نوجوان، یِم لۄکٕٹۍ لۄکٕٹۍ چھِ بِہِتھ، ییٚتنس چھُ تران فکرِ انشاءاللہ یتھ قومس یُس مستقبل چھُ، قبرے یوت آسن نہٕ، یِتھ پٲٹھۍ واریاہ بدنصیٖب گٔے تٔتھۍ منٛز شکار۔ ربن فرمایو، صراط الذین انعمت علیہم۔ مےٚ ٲسۍزیو منٛگان، منٛگان ٲسۍزیو انعام والٮ۪ن ہٕنٛز، کیٛاہ ٲسۍزیو منٛگان؟ مگر جاہلو کوٚر قبور الذین انعمت علیہم۔ ربا، اسہِ ہاو یِمن نیکوکارن ہٕنٛز قبرٕ، أسۍ کرہاو تٔتی کاروبار۔ مگر ییٚلہِ تتھ الٹہٕ أسۍ وٕچھان چھِ، الحمدللہ، توحیٖد و سُنتُک یہِ شیدایین ہُنٛد جمع غفیٖر، یہِ چھِ اکھ انشاءاللہ اکھ رٕژ خبر، اکھ جان انڈیکیشن، بالخصوص نوجوانن ہُنٛد یِژھن مجلسن منٛز بِہُن۔ اُمید چھِ انشاءاللہ یتھ خطس اندر تہِ روزِ یہِ توحیٖدٕچ علم بُلند، سُنتُک روزِ انشاءاللہ بول بالا، تہٕ اللہ تعالیٰ دِیِن اسہِ تہِ توحیٖد و سُنتس بکار یِنُک توفیٖق۔ چونکہ رمضان المبارک یس انسانس فطرت سلیمہ آسہِ، تٔمِس چھُ ساروی کھۄتہٕ زیادٕ مزٕ لگان یتھ رٮ۪تس منٛز یا تہٕ تلاوتس، نتہٕ قرآن مجید کِس تدبر چن مجلسن۔ تِکیازِ یی چھُ شرعُک تقاضہٕ۔ ییٚلہِ انسانس اتھ منٛز مزٕ آسہِ لگان، سمجھُن گژھِ کہِ بہٕ چھُس اللہ تعالیٰ ہن فطرت سلیمہ سۭتۍ نووزمُت۔ یعنی میون ضمیر چھُ بیدار، میون أنٛدرِم حٮ۪س چھُ صحیح ٹریکس پٮ۪ٹھ۔ بحثن منٛز آسہِ نہٕ سُہ وقت ضایع کران، فضوٗل بحثن منٛز، خۄشک بحثن منٛز، بے دلیل بحثن منٛز، فضوٗلیاتن منٛز آسہِ نہٕ سُہ دۄہ تہٕ راتھ ضایع کران، بلکہِ تٔمۍ سُنٛد آسہِ زیادٕ وقت گُزران أتھۍ اللہ تعالیٰ سٕنٛزِ کِتابہِ سۭتۍ۔ بیٚیہِ یِہوٚے قرآن سمجھن چن مجلسن اندر۔ تہٕ رب العالمین کٔرِن یہِ کینٛژھا تۄہہِ کوٚروٕ ساروٕے مُسلمانو، یہِ کینٛژھا قرآن مجید کہِ تلاوت تہٕ تدبر کہِ محنتہٕ اندرٕ کوٚر، ربس سُہ سورُے کٔرزِ پننہِ دربارُک قبوٗل۔ اتھ سلسلس اندر یِم تہِ پتھ کُن اکثر مجلس گٔے، بہٕ روٗدُس یا تہٕ کانٛہہ آیت ڈسکس کران، نتہٕ کانٛہہ سورہ شریفہ مختصر ڈسکس کران۔ مگر أزکہِ ییٚمہِ فضائل اسلام عنوان اعتبار سمجھ مےٚ کہِ أسۍ پھِرہاو ییٚتنَس اکھ سبق اکھ، یُس بُنیٲدی ایلیمنٹری لیولہِ ہُنٛد سبق چھُ، بیسک لیولہِ ہُنٛد سبق چھُ، یُس زن دین اسلام اسہِ چھُ دِوان قرآن مجید کٮ۪ن آیاتن منٛز۔ بُنیٲدی سبق۔ ییٚتنَس کرٕ بہٕ عرض، مےٚ چھُ فوراً پٮ۪وان یاد شیخ صالح بن فوزان الفوزان حفظہ اللہ، یِم آے اَکہِ دۄہ مدینہ یونیورسٹی منٛز، یِمن اوس تَتہِ لیکچر اکھ دیُن۔ آغازس منٛز کوٚر یِمو کلام اکھ، سُے چھُ مےٚ تۄہہِ تہِ وَنُن۔ انی اخاطبکم وان لم آتکم بجدید، کہِ مےٚ ہسا چھُ تۄہہِ خطاب کرُن، مگر شاید ونہٕ نہٕ بہٕ تۄہہِ نٔو کتھ کینٛہہ۔ اس لیے یہِ مےٚ ونُن چھُ، یہِ چھُ مُمکِن یہِ آسہِ، یہِ چھُ تۄہہِ سورُے پتہ، مگر وذکر فان الذکریٰ تنفع المؤمنین۔ یاد پٲوِو، مومنن چھُ یاد پاوُن تہِ فٲیدٕ دِوان۔ رۄبا، اسہِ تہِ کر تِمنٕے فٲیدٕ وٲلِس جماعتس سۭتۍ شُمار۔ قرآن مجیدٕچ یۄس بیسک میسیج فار ہیومینٹی، انسانس خٲطرٕ تہٕ انسانیتس خٲطرٕ یُس بنیٲدی پیغام چھُ قرآن مجیدُک، بہٕ چھُس سُہ یژھان یتھ مختصر مجلس منٛز تۄہہِ برونٛٹھ کنٮ۪تھ سُہ پھِرُن۔ گۄڈٕنیُک نۄقطہٕ، یہِ چھُ نقاطن منٛز کینٛہہ الحمدللہ جمع کٔرِتھ، یِمن منٛز یُس گۄڈٕنیُک پوینٹ اسہِ برونٛٹھ کنٮ۪تھ چھُ کہ قرآن تہٕ أتھۍ چھُ پتہٕ شرح کران سنت پیغمبر آخر الزمان صلی اللہ علیہ وسلم۔ یہِ چھُ اسہِ سمجھاوان کہ کائناتس اندر یُس موجود ازلی تہٕ ابدی چھُ، ازلی گوٚو یُس ہمیشہِ اوس، ابدی گوٚو یُس ہمیشہِ آسہِ، سُہ ہسا چھِ صرف اکھ ذات، سُہ چھِ ذاتِ پاکِ حضرت اللہ جل شانہ۔ یہِ فرمو اللہ تعالیٰ ہن سورۃ الحدیدس منٛز تہِ، "هو الاول والآخر۔" وٕچھِو وضاحت کِتھ پٲٹھۍ کٔر اتھ پتہٕ رسول اکرم صلی اللہ علیہ وسلم۔ تِمو کوٚر اللہ تعالیٰ ہس کُن دعا۔ دعا کوٚرُکھ، "اللہم انت الاول فلیس قبلک شیء۔" یہِ چھِنہ اَسہِ واریاہ لوٗکھ وَنان، تِم چھِ نبی صلی اللہ علیہ وسلمن تعریٖف کران، دَپان چھِ تِم ییٚلہِ ٲسۍ تیٚلہِ اوس نہٕ کِہیٖنۍ، ییٚلہِ تِم آسَن تیٚلہِ آسہِ نہٕ کِہیٖنۍ، کران تِمن بہتانٕکۍ تعریٖف۔ تِکیٛازِ یَس پٮ۪ٹھ تِمو یِم تعریٖف کٔرۍ، سۄ ذات چھےٚ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ وۄنۍ چھا تِہُنٛد پوٚز کِنہٕ چون چھُ پوٚز؟ جواب تہِ ؤنِو۔ اہن حض، رسول اکرم صلی اللہ علیہ وسلم، یہِ تِمو فرمو، یہِ تِمن الٹہٕ تِہنٛدِس ناوس پٮ۪ٹھ کانٛہہ ونہِ، أمِس مُخالف سُنٛد چھا پوٚز کِنہٕ تِہُنٛد فرماوُن چھُ پوٚز؟ تِمو کوٚر دعا رۄبس کُن، "اللہم انت الاول فلیس قبلک شیء۔" رۄبا، ژٕے چھُکھ اول، ژےٚ برونٛٹھ اوس نہٕ کِہیٖنۍ۔ "وانت الآخر فلیس بعدک شیء۔" ژٕے چھُکھ آخر، ژےٚ بعد نہٕ کینٛہہ۔ "وانت الظاہر فلیس فوقک شیء۔" بیٚیہِ چھُکھ ژٕ نوٚن، چانہِ کھۄتہٕ نوٚن تہٕ تابان چھُنہٕ کینٛہہ۔ توے چھُ ساروی کھۄتہٕ بوٚڑ آما یتھ دُنیاہس منٛز ایتھیسٹ، یس نہٕ ساروی کھۄتہٕ بٔڑ حقیٖقت سمجھ آیہِ، سُہ گوٚو وجوٗدِ ذاتِ پاکہِ حضرتِ اللہ جل شانہ، یتھ ونان چھِ ایگزسٹنس آف گاڈ۔ فرماوان، "وانت الباطن فلیس دونک شیء۔" ژٕ چھُکھ سارنٕے کھۄتہٕ زیادٕ قریٖب، چانہِ کھۄتہٕ قریٖب تہٕ نزدیٖک چھُنہٕ کانٛہہ۔ "اقض عنی الدین"، رۄبا میون قرض کر۔ یہِ دعا یِم تعریٖف کٔرِتھ دپان، "رۄبا میون قرض کر ادا، رۄبا ییٚمہِ جماعتُک قرض تہِ کر ادا۔" واریاہ مفلوک الحال مُسلمان۔ اکہِ طرفہٕ چھِ أسۍ یہِ منظر وٕچھان، اصحابِ ثروتن ہٕنٛدۍ یِم خیرات، عطیات، صدقات، زکوات، دعا کرو رۄبا یِم سارنٕے مُسلمانن ہٕنٛدۍ نذرانہٕ کر قبوٗل۔ رۄبا أکِس أکِس پونٛسس کرُکھ اکھ اکھ بوٚڑ خزانہٕ عطا۔ رۄبا سارنٕے ہٕنٛدٮ۪ن حلال دولتن کر برکت عطا۔ بیٚیہِ کر سارنٕے ہٕنٛدٮ۪ن اہل و عیالن تہِ پنٕنۍ حفاظت۔ بیٚیہِ یُس ییٚمہِ نیک نیت مقصد خٲطرٕ دِوان، رۄبا تٔمِس کر سُہ نیک مقصد پوٗرٕ۔ مگر دوٚیِم سایڈ چھُ آسان اِنسٲنی سماجُک مُشکِلاتن تہٕ مفلوک الحالن ہُنٛد، ییٚتہِ ہسا مُشکِلاتن منٛز لوٗکھ چھِ آسان۔ توے چھِ تِم تہِ، ییٚلہِ أسۍ ییٚتہِ کرو دعا تُہنٛدِ خٲطرٕ برکتُک، یِم دِوان چھِ، تتہِ چھُ تنگ دستن ہٕنٛدِ خٲطرٕ تہِ آسٲنی ہُنٛد دعا لازم، رۄبا تِہنٛز تنگ دستی کر دوٗر، لاچارن ہٕنٛز لاچٲری کر دوٗر، بیکارن ہٕنٛز بیکٲری کر دوٗر، بے روزگارن سوز رۄبا رٕتۍ روزگار، سانٮ۪ن جوانن کر رۄبا پنُن اتھٕ روٚٹ، رۄبا سارنٕے ہاو رٕژ وتھ، دیٖن کِس بارس منٛز تہِ تہٕ دُنیا کِس بارس منٛز۔ تہٕ عرض اوسُس بہٕ کران کہ یہِ دعا کٔرِتھ مۄنگ قرضس نکھٕ ووٚتھ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ گوٚو، یہِ چھُ اکھ بوٚڑ بارٕ عقیٖدٕ یُس اَسہِ رۄب دِوان چھُ، قرآنِ مجیٖد دِوان چھُ کہ ازلی تہٕ ابدی ذات چھےٚ اکھ، سۄ گٔے ذاتِ پاکہِ حضرت اللہ جل۔ دوٚیِم نۄقطہٕ یُس اَسہِ دِوان چھُ قرآن و سنت، سُہ چھُ اَسہِ یہِ دِوان کہِ تُہۍ کٔرتو أمِس ازلی تہٕ ابدی ذاتٕچ معرفت حٲصِل۔ یہِ پہچٲنۍ تو، أمۍ سُنٛد کٔرتو تعارُف۔ یہِ مجلس چھےٚ زانکٲری ہٕنٛدِ خٲطرٕ آسان۔ دیٖنٕچہِ سارے مجلس چھےٚ زانکٲری ہٕنٛدِ خٲطرٕ۔ قرآن مجید تہِ کمہِ خٲطرٕ؟ زانکٲری ہٕنٛدِ خٲطرٕ۔ اس لیے زانکٲریو منٛز چھِ ساروی کھۄتہٕ تھزس زانکٲری، سُہ گوٚو معرفت اللہ، یعنی اللہ تعالیٰ سٕنٛز زان۔ یتھ متعلق فرمو علامہ ابن القیم رحمۃ اللہ علیہ، فرموکھ، مساکین، تِم چھِ غالباً اسلافو منٛز أکِس سلفہٕ سُنٛد یہِ کلام نقل کران کہِ تِمو فرمو، مساکین یعنی 36 ییٚمہِ دُنیاہُک، غریٖب تہٕ مفلس نہ آسن وول ییٚمہِ دُنیاہُک۔ کُس؟ خرجوا من الدنیا، یِم ییٚمہِ دُنیا أنٛدرٕ درٛاے، ولم یذوقوا بألذ نعمها، مگر دُنیاہٕچ ساروی کھۄتہٕ میٖٹھ نعمت گٔیَکھ نہٕ نصیٖب۔ پتہٕ فرمان، الا وہی معرفت اللہ۔ فرمان، ساروی کھۄتہٕ میٖٹھ نعمت گٔے کیٛاہ؟ اللہ تعالیٰ سٕنٛز معرفت۔ یہِ تھٲیزیو یاد، ییٚمۍ رۄب زون، اگر تٔمِس پنُن بچہِ زاننس منٛز کُنہِ ساتہٕ مُشکلات گژھن، پہچاننس منٛز، یعنی پرواے چھُنہٕ، سُہ چھُ کامیاب۔ ییٚمۍ دُنیہکٮ۪ن کیٚمٮ۪ن پٮ۪ٹھ لیچھِ کِتابہٕ، ریسرچ کوٚرُن، بلکہِ جراثیمن پٮ۪ٹھ لیچھن کِتابہٕ، مگر اگر نہٕ رۄب زونُن، سُہ چھُ ییٚمہِ زٔمیٖنس پٮ۪ٹھ، رویہِ زٔمیٖنس پٮ۪ٹھ ساروی کھۄتہٕ بوٚڑ جاہل۔ ییٚمۍ رۄب زون، تس روو نہٕ کینٛہہ، ییٚمۍ نہٕ رۄب زون، تٔمۍ لوٚب نہٕ کینٛہہ۔ یی چھُ امہِ فرماونُک مطلب۔ 36 چھُ یتھ دُنیاہس پٮ۪ٹھ سُہ، ییٚمۍ نہٕ پنُن رۄب پہچون۔ امہِ پتہٕ یُس رۄب پہچاننُک یوٚتامَتھ زن تعلق چھُ، اتھ رۄب پہچاننس خٲطرٕ کیٛاہ کرو؟ واریاہ لوٗکھ چھِ دپان، مےٚ حض چھُ کوٚرمُت پیٖر، سُہ ہایہِ مےٚ رۄب بس۔ مگر پرابلم چھےٚ یہِ چیٖز کہِ سُہ پیٖر چھُ اکثر ہاوان تٔمِس پنُن چندٕ، یا چھُس تٔمِس ہاوان پنٕنۍ یٔڈ، یا چھُ تٔمِس ہاوان پنُن گرٕ۔ یہِ چھِ حقیٖقت، واقعی چھُ سُہ پیٖر، یعنی مُرشِد، رہبر و رہنما، یُس اَسہِ اللہ تعالیٰ سُنٛد تعارُف کرناوِ، اَتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ مگر یُس أسۍ فی الحال یہِ سون ریسرچ چھُ، یہِ پتہ چھُ، یۄس پیٖر مُریٖدی أسۍ پننِس سماجس منٛز وٕچھان چھِ، تمیُک جس چھُ، تمیُک لُبِ لُباب چھُ، تمیُک آوُٹ کم چھُ اللہ تعالیٰ سٕنٛزِ وتہِ نِش ڈلُن۔ مےٚ چھِ تۄہہِ مثال دِژمٕژ واریاہ برونٛٹھ، تیوٗت دوٗر چھُنہٕ ییٚمہِ علاقہٕ نِش سُہ علاقہٕ، ییٚتہِ کِس علاقہٕ سٕنٛز أکِس شخصس نِش مثال چھِ۔ اَمہِ پتہٕ دوٚپُن، ییٚلہِ بہٕ پیٖرس نِش گوس، دوٚپُن گۄڈٕنٮ۪تھ، دوٚپُن، "ژٕ کیٛاہ کران؟" مےٚ دوٚپُس، "بہٕ حض چھُس فلٲنۍ مسجد کران امامت۔" دوٚپُن، "گۄڈٕنٮ۪تھ ترٛاو امامت۔" وۄنۍ کٔرِو تُہۍ پانے اندازٕ، شروٗعات کیٛاہ گٔے۔ امامت یۄس یہِ کٲم چھےٚ، یہِ امامت کٔمۍ کٔر؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسیا کمالس وٲتِتھ؟ اتھ چھِ مشورٕ کران تُہۍ اکھ أکِس سۭتۍ کِنہٕ؟ یتھ کمالس پٮ۪ٹھ تِم ٲسۍ، تتھ کمالس، أتھۍ ہٮ۪کو ؤنِتھ نعوذ باللہ، تتھ ہیٚکیٛاہ مان کٔرِتھ کانٛہہ؟ تہٕ تتھ واتُن تہِ ہٮ۪کو ؤنِتھ۔ سُہ سوٗنٛچِتھ چانہِ عقلہِ منٛز اژیا سُہ، یتھ کمالس پٮ۪ٹھ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ علماء چھِ بے بس، کِتھ پٲٹھۍ وٮ۪ژھناوَن تِم کمال یتھ پٮ۪ٹھ ٲسۍ فائز محمد رسول اللہ صلی اللہ علیہ وسلم۔ لاسٹس کیٛاہ چھِ ونان؟ بعد از خدا بزرگ تویی، قصہ مختصر۔ ییٖتیٛاہ تعریفات لیکھنہٕ بعد، قصہ مختصر۔ یعنی اَسہِ چھَنہٕ ہٮ۪کتھٕے، أسۍ واتوٕے نہٕ، پوشوٕے نہٕ یِمن تفصیٖلاتن۔ وۄنۍ ییٚلہِ تِمن یہِ امامت اوس نہٕ عٲب، نعوذ باللہ، دعا کوٚر امامن محمد رسول اللہ صلی اللہ علیہ وسلم، اللہم ارشد الائمہ، سنن ابی داؤد کِس حدیث مبارکس منٛز، رۄبہ امامن کٔرزٮ۪م اصلُک ہدایت، امام تھٲزٮ۪کھ راہِ راستس پٮ۪ٹھ، رۄبہ سانٮ۪ن امامن ہٕنٛز امامت تہِ کر قبوٗل، رۄبہ تِہنٛدٮ۪ن خانن تہِ تھاوُکھ آباد، بیٚیہِ کر رۄبہ تِمن ہٕنٛز سارے یِم محنتہٕ قبوٗل۔ عرض چھُس بہٕ یہِ چیٖز کران، أمِس دوٚپُن گۄڈٕنیُک سبق، دوٚپنس، "ژٕ کیٛاہ کر؟ ژٕ ترٛاو امامت۔" تہٕ لاسٹ چھُ پتہٕ اتھ آسان کہِ وۄنۍ بنیوکھ ژٕ عینِ نماز، وۄنۍ کر ژٕ نمازِ تہِ چھُٹی۔ حالانکہ یِمے رسول رحمت صلی اللہ علیہ وسلم، یِمن فرمان رب، "واعبد ربک حتی یأتیک الیقین"۔ یوٚتامَتھ تۄہہِ ملک الموتس سۭتۍ ملاقات گژھِ، توٚتامَتھ حض چھُ عبادتس پٮ۪ٹھ روزُن قائم و دائم، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کٕہٕنٛدِس طریٖقہٕ کارس پٮ۪ٹھ یہِ تیٚلہِ رہزنی چلاوان رہبری ہٕنٛدِس ناوس پٮ۪ٹھ؟ اس لیے یہِ چھُ اَسہِ سمجھُن، رۄبہٕ سُنٛد معرفت چھا یِہوٚے کہِ راتس بیٚہن زنان تہٕ مرد گٮ۪ونہِ، پتہٕ بناون تِم شربت، تتھ شربتس آسہِ ہورٕ تِم شرکیہ مٲتھرٕ پٔرِتھ سُہ پھۄکھ دِوان تہٕ صُبحس چٮ۪ن سۄے، دپان یِہوٚے گوٚو رۄبہٕ سُنٛد معرفت۔ یُس انسان تتھ رۄبہٕ سُنٛد معرفت ونہِ، تٔمِس چھا قرآنس پٮ۪ٹھ ایمان؟ توے کرے مےٚ سۄ کتاب جمع، تتھ گٔژھ نظر دِنۍ، قرآن پر ایمان اور شرک بالرحمان چھُ سوال، تتھ چھُ توے لاسٹس نوٹ آف انٹروگیشن۔ أسۍ چھِ ونان أسۍ چھِ قرآن مانان تہٕ پتہٕ چھِ أسۍ رحمانس سۭتۍ شرک تہِ کران۔ اس لیے عرض چھُ مےٚ یہِ چیٖز کرُن کہِ رۄبہٕ سٕنٛدِ معرفتٕکۍ تھٲے اللہ تعالیٰ ہن زٕ سورسز سانہِ خٲطرٕ، زٕ وتہٕ، زٕ ناگ۔ اکھ تھووُن آیات اللہ الشرعیہ، بیٛاکھ تھٲوِن آیات اللہ الکونیہ۔ یہِ چھُ قرآنِ مجیدُک بخلاصہٕ تۄہہِ ونان۔ آیات اللہ الکونیہ گٔے یہِ سٲرٕے خلقت، یہِ سٲرٕے دُنیا، یہِ سٲرٕے کائنات۔ ان فی خلق السماوات والارض واختلاف اللیل والنہار لآیات لأولی الالباب۔ رب فرمان، بے شک آسمانن تہٕ زمینن ہٕنٛزِ پیدایشہِ منٛز، دۄہ تہٕ رات کِس اتھ گردشس منٛز چھِ عقلہِ والٮ۪ن ہٕنٛدِ خٲطرٕ ننہِ نشٲنی۔ بیٚیہِ چھُ طویل قرآنِ مجیدس منٛز رب سٕنٛزن نشٲنین ہُنٛد قرآنِ مجیدس منٛز اسہِ بیان کرنہٕ آمُت۔ دوٚیُم یُس اللہ تعالیٰ ہن معرفتُک سورس سانہِ خٲطرٕ تھوو، سُہ تھوو اللہ تعالیٰ ہن آیات اللہ الشرعیہ، یعنی قرآنِ مجیدٕکۍ بیانات، بیٚیہِ تِمن ہُنٛد شرح فرمودات حضرت سرور کائنات صلی اللہ علیہ وسلم۔ یہِ قرآن و سنتس منٛز یِم اسہِ بیانات چھِ، تِم چھِ اسہِ گۄڈٕنیتھ ویژھناوان تہٕ تعارف دِوان ذاتِ پاکہِ حضرت اللہ جل شانہ۔ گوٚو، یہِ چھُ اسہِ دوٚیِم تہٕ ترٛیٚیِم سبق۔ گۄڈٕنیُک سبق چھُ ازلی تہٕ ابدی ذات چھِ حضرت، دوٚیِم سبق چھُ تٔمۍ سٕنٛز معرفت گژھیو تۄہہِ تٔمۍ سٕنٛدیو شرعی آیاتو سۭتۍ حٲصِل۔ شرعی آیاتن منٛز چھُ قرآن تہِ یِوان تہٕ سنت تہِ یِوان۔ ترٛیٚیِم چھُ کہِ تٔمۍ سٕنٛز معرفت گژھیو تۄہہِ یتھ کائناتس پٮ۪ٹھ غور و فکر کرنہٕ سۭتۍ حٲصِل۔ چوٗنٛکہِ وقت چھُ وۄنۍ کم، بیٚیہِ آوُس بہٕ تہِ بیٚکہِ مجلس پٮ۪ٹھ، توے چھِ تھوڑا تھکاوٹ تہِ۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے ہٕنٛدٮ۪ن حالن پٮ۪ٹھ رحم۔ توے گژھٕ نہٕ بہٕ اَتھ زیادٕ ڈِٹیلس منٛز، مگر مےٚ چھِ تۄہہِ تام یہِ میسیج، یَتھ وَنان چھِ أسۍ سینٹرل آیڈیا، مرکزی پیغام قرآنِ کریٖمُک، تَتھ پٮ۪ٹھ مۄختصر کَتھ کَرٕنۍ۔ ژوٗرِم پیغام چھُ، وۄنۍ ییٚلہِ تۄہہِ رۄبہٕ سٕنٛز معرفت حٲصِل گٔے، وۄنۍ چھِ تٔمِس قدٕر کَرٕنۍ۔ وۄنۍ چھِ تٔمِس قدٕر کَرٕنۍ، مگر قدٕر کۭژاہ چھَس کَرٕنۍ؟ بٲیِس سُنٛد گژھِ اِنسانَس احترام آسُن کِنہٕ نہ؟ بٲے سُنٛد، وۄنۍ اگر زیُٹھ اوس، پَتہٕ اگر ژور بٲے ٲسۍ زِٹھۍ، یِمَن منٛز یُس ساروی کھۄتہٕ زیُٹھ آسہِ، تٔمۍ سُنٛد گژھِ نا ساروی کھۄتہٕ زیادٕ احترام آسُن۔ ییٖژاہ ذات بٔڑ آسہِ، تیوٗتاہ گژھِ حض تٔمۍ سُنٛد احترام آسُن۔ مےٚ ؤنۍ تو، ییٚلہِ أسۍ وَسان چھِ اللہ اکبر، کیا گوٚو؟ اللہ سب سے بڑا ہے۔ اللہ تعالیٰ چھُنہٕ وَنُن اللہ تعالیٰ چھُ بوٚڑ، نہ۔ وَنان چھِ اَتھ علماء، دَپان چھِ اللہ اکبر من کل شیء۔ پرٛٮ۪تھ کُنہِ چیٖزن چھِ بٔڑ ذات، ذاتِ پاکہِ حضرت اللہ۔ تٔمۍ سُنٛد بجر چھُ وۄنۍ قرآن و سنتس منٛز وٮ۪ژھناونہٕ آمُت، سُہ ہٮ۪کہٕ نہٕ بہٕ تۄہہِ ؤنِتھ۔ مگر سوال اکھ چھُ، سوال اکھ چھُ، أسۍ چھا رۄبس سۄ قدر کران یۄس قدر کرٕنۍ چھےٚ؟ یہِ چھُ سوال۔ کیٛاہ أسۍ چھِنا، برونٛٹھ اوس پٔزۍ پٲٹھۍ گژھان یہِ 10 پونٛسن پٮ۪ٹھ تہِ، وۄنۍ آز أزکِس ماحولس منٛز ونو اکھ، کیٛاہ أکِس رۄپیہِ پٮ۪ٹھ چھِنا أسۍ درجن واد اللہ تعالیٰ سٕنٛدۍ اَپُزۍ قسم ہاوان؟ کیٛاہ اگر أسۍ کٲنٛسہِ اِنسانس رۄب سُنٛد قسم تھاوو یا ہاوو پوٚز، کیٛاہ سُہ چھا تتھ کران اعتبار؟ دپوس، رۄب سُنٛد قسم حض چھُے پوٚز، یہِ چھُ اورٕ آسان وٕچھان، نہ حظ، کیٛاہ حظ رووُے؟ ژےٚ بیوٗٹھٕے نا کۄٹھِچ دٕرٕے حظ چھے پوٚز۔ دَپان، نہ، نہ، بیوٗٹھُم، مونُم۔ اکھ گوٚو وۄنۍ شرک، وٕنکیٚس چھُس بہٕ بدل کتھ ونان۔ أمِس چھُ کوٚٹھ باسان، نعوذ باللہ، کٕہٕنٛدِ کھۄتہٕ بوٚڑ۔ ما قدر اللہ حق قدرہ۔ رب فرماوان اَسہِ ہِوٮ۪ن نادانن متعلق۔ فرماوان، کٔرٕکھ نہٕ اللہ تعالیٰ ہس سۄ قدر یۄس اللہ تعالیٰ سٕنٛز قدر کرٕنۍ۔ پتہٕ دِوان رب اکھ مثال اکھ، میٲنۍ قدر کِژھ شوٗبہِ ہا، میٲنۍ ذات کِژھ ٲس، تَمِچ مثال اکھ دِوان اللہ تعالیٰ سورۃ الزمر کِس اتھ آیت نمبر 67 منٛز، یتھ منٛز گۄڈٕ فرمون کہِ لوٗکھ چھِنہٕ میٲنۍ سۄ قدر کران یۄس کرٕنۍ ٲس۔ فرمان، والارض جمیعا قبضته یوم القیامة والسماوات مطویات بیمینہ۔ یہِ سورُے زٔمیٖن و آسمان یُس وٕچھان چھِو تُہۍ، یہِ آسہِ قیامتس اندر اللہ تعالیٰ سٕنٛدِس دٔچھنِس دستِ شریٖفس منٛز۔ تُرا فِکرِ اللہ تعالیٰ سُنٛد تعارُف۔ اللہ تعالیٰ فرمان، یہِ زٔمیٖن و آسمان، یہِ کینٛژھا تُہۍ وٕچھان چھِو، یِم مخلوقات، یہِ سورُے آسہِ اللہ تعالیٰ سٕنٛدِس دٔچھنِس دستِ شریٖفس منٛز آخرتس منٛز۔ فرمان اللہ تعالیٰ، سبحانہ وتعالی عما یشرکون۔ سبحانہ، سُہ چھُ پاک۔ تۄہہِ چھا باسان یتھ قومس منٛز اللہ تعالیٰ سمجھن آسہِ آمُت؟ میانٮ۪ن سوالن دیٖزیو جواب۔ بہٕ چھُس نہٕ ون وے واز پران کینٛہہ۔ بہٕ چھُس یژھان کہِ تُہۍ تہِ گٔژھِو ہُشار روزٕنۍ، تِکیازِ یہِ چھُ بڑٕ نِندرِ ہٕنٛدِ خٲطرٕ سیوٗٹیبل ٹایم، مگر سۄ گژھِ نہٕ کھسٕنۍ وۄنۍ کینٛہہ۔ تۄہہِ چھا باسان اگر اسہِ زٕ صفت آسہٕ ہن اسہِ مُسلمانن، نمبر 1، اسہِ آسہِ ہا رۄب سٕنٛز معرفت، پہچان، ریکگنیشن، تٔمۍ سُنٛد تعارُف۔ نمبر 2، أسۍ آسہِ ہا پتہٕ تٔمِس سۄ قدر کران یۄس شوٗبہِ۔ تۄہہِ چھا باسان أسۍ آسہٕ ہاو کُنہِ قبرِ پٮ۪ٹھ دٔچھ گنٛڈان؟ سمجھو، سمجھو۔ کیٛاہ سانٮ۪ن نذر و نیازن ہٕنٛز اکھ رۄپے آسہِ ہا غیر اللہ سٕنٛدِس دربارس منٛز گژھان؟ کیٛاہ سون سجدٕ آسہِ ہا رۄبس ورٲے کٲنٛسہِ ذاتس برونٛٹھ کنہِ گژھان؟ ییٚلہِ صحابن سمجھ آو یہِ قل هو اللہ احد گوٚو کیٛاہ، توے ٲسۍ نہٕ تِم سجدٕ کران کس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ ٹھیٖک، تِمو کوٚر اکہِ وِزٮ۪ن سوال، مگر تِمو کٔر تِمن تربیت، فرمووُکھ، لا، انما انا اخوکم، بہٕ تہِ تُہُنٛدُے اکھ بوے اکھ۔ کُس دِوان تعارُف؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ تہِ تُہُنٛدُے بوے اکھ۔ یہِ گوٚو رۄب سمجھُن، یہِ گٔے رۄب سٕنٛز قدر کرٕنۍ۔ بہٕ تہِ تُہُنٛدُے بوے اکھ، تِکیازِ تُہۍ تہِ کران تٔمۍ سٕنٛزٕے عبادت، بہٕ تہِ کران تٔمۍ سٕنٛزٕے۔ یِم بُزرگانِ دیٖن آے، یِہنٛدٮ۪ن ناوَن پٮ۪ٹھ تُہۍ آز وٕچھان چھِوکھ لوٗکھ بانگڑا کران۔ یِمو ساروِیو بُزرگو آسہِ نا لوٗکن یی ووٚنمُت، أسۍ تہِ ہا رۄب سٕنٛزٕے عبادت کران، تۄہہِ تہِ پزِ تٔمۍ سٕنٛزٕے عبادت کرٕنۍ۔ نہ پزِ تۄہہِ تٔمۍ سٕنٛدِس عبادتس منٛز شریٖک زانُن، نہ پزِ اسہِ۔ حاشا و کلا کہِ أسۍ کیٛاہ چھِو نعوذ باللہ تٔمۍ سٕنٛدِس خۄدٲییتس اندر کانٛہہ شراکت تھاوان۔ یہِ نا سٲنِس بارس منٛز یا کٲنٛسہِ ہٕنٛدِس بارس منٛز یِژھ حماقت کٔرِو، آسہِ نا تِمو تہِ یِہوٚے تعلیٖم دِژمٕژ۔ مگر گژھان کیٛاہ؟ گژھان الٹہٕ۔ وجہ، ما قدر اللہ حق قدرہ۔ یُس اللہ تعالیٰ سۄ قدر کران چھُ یۄس تٔمِس شوٗبہِ، سُہ انسان چھُنہٕ پتہٕ یِمن شرکہٕ کٮ۪ن لعنتن منٛز پٮ۪وان۔ رۄبس منٛگو، رۄبا اسہِ دِیہِ شرکہٕ کہِ نحوست نِش نجات۔ بیٚیہِ تھٲیزِ اسہِ ہمیشہِ توحید کِس نعمتس پٮ۪ٹھ قائم و دائم۔ بیٛاکھ یُس زن اللہ تعالیٰ قرآن مجیدس منٛز میسیج چھُ دِوان کہِ اللہ تعالیٰ سٕنٛز ییٚلہِ تُہۍ وۄنۍ معرفت چھِو وٕچھان، تٔمۍ سُنٛد تعارُف، تٔمۍ سٕنٛز انٹروڈکشن چھِو رٹان، تتہِ چھُ نیران تٔمۍ سُنٛد اکھ صفت، سُہ گوٚو کریشن، یعنی خلق۔ سُہ چھُ پٲدٕ کرن وول۔ تٔمِس یِم واریاہ صفات چھِ، کمالات چھِ، تِمن منٛز چھُ اکھ کمال، اکھ صفت تٔمۍ سُنٛد کہِ سُہ چھُ پٲدٕ کرن وول۔ پٲدٕ کرنہٕ کِس بارس منٛز فرماوان اللہ تعالیٰ، اولیس الذی خلق السماوات والارض؟ سوال کران اللہ تعالیٰ اسہِ، یِہوٚے بوٗزتو تُہۍ تہِ سوال۔ تَلہٕ سا ؤنِو، کیٛاہ چھُنا سُہ ییٚمۍ پٲدٕ کوٚر آسمان و زٔمیٖن، بقادر، کیٛاہ تٔمِس چھُنا یہِ طاقت، علی ان یخلق مثلہم، کہِ سُہ کرِ لوٗکن ہٕنٛدۍ ہی لوٗکھ پٲدٕ؟ یعنی مطلب گوٚو، ییٚمہِ دُنیا نیرن یِم گژھن فنا زٔمیٖنس منٛز، مگر پگاہ انہِ سُہ یِمن دُبارٕ۔ ییٚمۍ آسمان و زٔمیٖن پٲدٕ کوٚر، ژٕ 30 کِلوٗ، 40 کِلوٗ مخلوٗق تگہِ نا تٔمِس بناوُن؟ سُہ چھُنا قادر؟ اتھ پٮ۪ٹھ چھُ رب سوال کران۔ فرماوان اللہ تعالیٰ، بَلَىٰ، پانے دِوان جواب، لوٗکھ کیٛاہ دِن تٔمِس جواب؟ بَلَىٰ، کیٛازِ نہٕ؟ وَهُوَ الْخَلَّاقُ الْعَلِيمُ، سُہ چھُ بوٚڑ پٲدٕ کرن وول تہٕ زانن وول۔ یعنی تس چھُ پتہ مےٚ کیٛاہ چھُ پٲدٕ کرُن، کر چھُم پٲدٕ کرُن، کِتھ پٲٹھۍ چھُم پٲدٕ کرُن، کتھ کیُتھ چھُم پٲدٕ کرُن، سُہ چھُ سُہ زانان۔ گوٚو اللہ تعالیٰ چھُ ہائی لائٹ کران قرآنِ کریٖمس منٛز پننیو یِم زن صفاتو منٛز صفت خلق، یعنی کریشنٕچ کوالٹی۔ بور ما گوٚو؟ ژلُن ما چھُ یژھان؟ اس لیے کینٛژھن منٹن بیٚہمو انشاءاللہ بیٚیہِ۔ امہِ پتہٕ ییٚلہِ اللہ تعالیٰ پننہِ صفت، بہٕ چھُسو تۄہہِ قرآنِ مجیدُک نچوڑ دِوان، لُبہِ لُباب دِوان انشاءاللہ۔ یِہوٚے چھُ اسلامُک بیسک میسیج یُس مےٚ تۄہہِ عرض کوٚر۔ امہِ پتہٕ چھُ اللہ تعالیٰ اسہِ قرآنِ کریٖمس منٛز بیان کران، یِم تہِ مےٚ مخلوقات یتھ دُنیاہس اندر پٲدٕ کٔرۍ، تِمن منٛز یُس ساروی کھۄتہٕ بہتریٖن سانچس تہٕ ڈانچس منٛز مےٚ پٲدٕ کوٚر، سُہ ہا چھُکھ ژٕے، اے انسان۔ لقد خلقنا الانسان فی احسن تقویم۔ بے شک کوٚر اسہِ یہِ انسان پٲدٕ کتھ منٛز؟ ساروی کھۄتہٕ بہتریٖن سانچس تہٕ ڈانچس منٛز۔ گوٚو، یُس زن یہِ انسان چھُ، یہِ چھُ اللہ تعالیٰ سٕنٛدِ خلقتُک، یعنی پیدٲیشہِ ہُنٛد اکھ شاہکار۔ اکھ بحث اکھ چھُ علماءن نِشن کہِ فرشتہٕ چھا افضل آسان کِنہٕ انسان چھُ آسان۔ لاسٹس پٮ۪ٹھ یتھ تِم وٲتمٕتۍ چھِ اکثر و بیشتر، کہِ انسانو منٛز یِم صالح چھِ آسان، تِم چھِ فرشتن ہٕنٛدِ کھۄتہٕ بہتر۔ وۄنۍ یِم طالح چھِ آسان، یِمن نہٕ رۄب اتھی چھُ، کاژٕ تٮ۪مبر یِمن چھُ، تِمن متعلق رۄب فرمان، ثم رددناہ اسفل سافلین اولئک کالانعام بل هم اضل سبیلا۔ یُس علاقن منٛز ساروی کھۄتہٕ بدتریٖن چوپاین تہٕ حیوانن ہٕنٛز مثال چھِ یِوان دِنہٕ۔ مثلاً سٲنِس معاشرس منٛز چھِ یِوان دِنہٕ کھرٕ سٕنٛز مثال، معاشرس منٛز چھِ یِوان دِنہٕ غٲر مُکرم حیوانن منٛز ہوٗنۍ سٕنٛز مثال، غٲر مُکرم حیوانن منٛز چھِ یِوان دِنہٕ خنزیٖرٕ سٕنٛز مثال۔ سۄ جماعت چھِ پتہٕ رۄب فرمان، تِم چھِ تتہِ بۄن ژٔکِس تل۔ مگر یِم زون مون پہچون حضرت اللہ جل شان، پتہٕ روٗد بلا کِس وعدس پٮ۪ٹھ، الست بربکم قالوا بلی۔ ییٚلہِ تتھ وعدس پٮ۪ٹھ روٗد، یہِ چھُ فرشتن ہٕنٛدِ کھۄتہٕ افضل آسان۔ یی چھُ علماء تمیُک نچوڑ اسہِ دِوان۔ وۄنۍ چھُ ییٚمہِ دُنیاہکٮ۪ن مخلوقاتن منٛز ساروی کھۄتہٕ سرس مخلوق کُس؟ کُس حض مخلوق؟ انسان۔ اتھ پٮ۪ٹھ چھُ قرآنِ مجیدس منٛز واریاہ کینٛہہ بیانات۔ بہٕ چھُسو تۄہہِ اکھ اکھ تھوڑا تمیُک ہِنٹ دِوان، نموٗنہٕ دِوان، باقٕے نہٕ کینٛہہ۔ امہِ پتہٕ ییٚلہِ وۄنۍ انسان سٕنٛز کتھ آیہِ، انسان دپہِ تیٚلہِ، اگر بہٕ چھُس ساروی کھۄتہٕ اہم مخلوق، یہِ سورُے کیٛاہ بہٕ وٕچھان پانس أنٛدۍ أنٛدۍ؟ یہِ دُنیا، یہِ کائنات، یہِ مخلوقات، یہِ موجودات، یہِ کیٛاہ وٕچھان بہٕ پانس أنٛدۍ أنٛدۍ؟ اتھ پٮ۪ٹھ أمِس اللہ تعالیٰ فرماوان سورۃ لقمانس منٛز، الم تروا، کیٛاہ تۄہہِ زونوٕ نا، ان اللہ سخر لکم ما فی السماوات و ما فی الارض، کہِ اللہ تعالیٰ ہن کوٚر تُہنٛدِ خٲطرٕ، اے انسانو، مسخر، زیر، ماتحت، خدمتس لوگ اللہ تعالیٰ ہن یہِ سورُے کس؟ تۄہہِ انسان۔ پہاڑ سُہ تہِ چٲنِس تہٕ میٲنِس خدمتس خٲطرٕ مختلف چیٖزو نِش بچاوان اَسہِ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ۔ دٔریاو سُہ تہِ چٲنِس تہٕ میٲنِس خدمتس خٲطرٕ۔ ہوا یہِ تہِ چٲنِس تہٕ میٲنِس خدمتس خٲطرٕ۔ سمندر یہِ تہِ چٲنِس تہٕ میٲنِس خدمتس خٲطرٕ۔ یہِ فرمان رب، یہِ کوٚرمے مےٚ سورُے چانہِ خٲطرٕ مسخر، لوگ مےٚ چٲنِس خدمتس۔ وۄنۍ ییٚلہِ اَسہِ لوگ اَتھ خدمتس فٲیدٕ تُلُن، کہِ یہِ سورُے یہِ أسۍ دُنیاہَس منٛز وٕچھان، مثلاً أسۍ گژھان کُل ژَٹان، اَنان ژٔٹِتھ، بَناوان مکان، مثال کے طور پر، زٔمیٖنہٕ منٛز میٚژ تُلان، بَناوان سیرِ، بَناوان اَتھ تہِ پَنُن۔ یِتھَے پٲٹھۍ مُختٔلِف چیٖزو پٮ۪ٹھ پَنُن لباس، بے شُمار یِم قرآن و سُنتَس منٛز تفصیٖلات دِنہٕ آے۔ اَمہِ پَتہٕ ییٚلہِ یہِ سورُے وٕچھان چھُ، وۄنۍ چھُ یہِ عٲش کَران یَتھ دُنیاہَس منٛز یہِ اِنسان۔ اچھا رۄبا، وۄنۍ چھُس بہٕ چون ساروی کھۄتہٕ بہتریٖن مخلوق، گوٚو ٹھیٖک۔ وۄنۍ یہِ سورُے ژےٚ مےٚ تھووُتھ یتھ أنٛدۍ پٔکۍ، یہِ چھُے ژےٚ میٲنسٕے خدمتس خٲطرٕ تھوومُت، گوٚو ٹھیٖک۔ وۄنۍ چھا مےٚ ژھٔری عٲش کرٕنۍ؟ بہٕ چھُس یلے کِنہٕ میانہِ زندگی ہُنٛد چھُ کینٛہہ مقصد؟ رۄبہٕ سُنٛد جواب کیٛاہ چھُ؟ رۄبہٕ سُنٛد جواب چھُ، "وما خلقت الجن والانس الا لیعبدون۔" نسا ژٕ چھُکھ نہٕ ہنٛگ تہٕ منٛگہٕ یتھ دُنیاہس اندر سوزنہٕ آمُت، یتھ بعض لوٗکھ چھِ ییٚمہِ اندازٕ تعبیٖر دِوان، ایکسپریس کران، یہِ سورُے دُنیا کوٚرُے مےٚ ژےٚ کیوٚت پٲدٕ، ژٕ کوٚرمکھ پانس کیوٚت پٲدٕ۔ کوٚرمکھ پانس کیوٚت پٲدٕ۔ وۄنۍ ییٚلہِ اللہ تعالیٰ ہن اتھ نۄقطس کُن کہِ أسۍ آیہِ رۄبس خٲطرٕ پٲدٕ کرٕنۍ تہٕ اسہِ کیٛاہ چھُ تتہِ کرُن، تمہِ برونٛٹھ چھِ اکھ زٕ پوینٹس۔ گۄڈٕنیُک پوینٹ چھُ، یہِ سورُے یہِ دُنیا أنٛدۍ پٔکۍ انسان وٕچھان چھُ، اتھ دُنیا کِس بارس منٛز چھُ انسان وۄٹہٕ تُلنہِ لگان۔ وۄنۍ چھُ أمِس خدمتس پہاڑ، وۄنۍ چھُ أمِس خدمتس سمندر، أمِس چھُ خدمتس ہوا، امہِ منٛز چھُ پتہٕ دولت تہِ جمع کران۔ غرض یہ کہِ أمِس چھِ اتھ سٲرسٕے دُنیاہس سۭتۍ گژھان اکھ اٹیچمنٹ، اکھ تعلق اکھ۔ پتہٕ یوٗتاہ أمِس یہِ دُنیا منٛز زیادٕ حٲصِل گژھِ، تیوٗتاہ چھُ یہِ سمجھان کہِ مےٚ لوٚب عزت، مےٚ نِش چھُ کیٛاہ تام۔ ییٚتنَس چھُس اللہ تعالیٰ بیٛاکھ سبق پران۔ وۄنۍ یوٗتاہ ژےٚ اَمہِ دُنیا اندرٕ حٲصِل گژھی، اَتھ پٮ۪ٹھ تُلۍزٮ۪ن وۄٹہٕ، یہِ دُنیا چھی حقیٖر۔ یہِ سورُے یہِ کینٛژھا ژےٚ اَمہِ دُنیا اندرٕ حٲصِل گژھی، سُہ سورُے دُنیا چھی کیٛاہ؟ حقیٖر و فقیٖر۔ قرآن و سُنتس منٛز چھِ اَتھ پٮ۪ٹھ بے شُمار بیانات۔ اگر اَکوے مثالہِ کُن أسۍ گژھو، یَتھ منٛز رۄبن فرموو، "کماء انزلناہ من السماء"، بوز دُنیا کیٛاہ گوٚو۔ اَسہِ ترٛوو آسمان کہِ طرفہٕ روٗد۔ "فاختلط بہ نبات الارض"، زٔمیٖنٕکۍ گاسہٕ کرٛٹٮ۪ن ییٚلہِ سُہ روٗد پیوٚو، "فاصبح ہشیما تذروہ الریاح"، یہِ گوٚو سرسبز۔ مگر پتہٕ آو اتھ اکھ سٹیج، یہِ گوٚو کرٛہُن، یہِ ہوٚکھ۔ امہِ پتہٕ چھُ ہوا یِوان، سُہ چھُ اتھ یِمن گاسہٕ کرٛیٚچن وُڑاوان۔ یِہوٚے یہِ کرٛہُن ہوٚکھمٕتۍ یِم گاسہٕ پیٖنتۍ، یِہوٚے ہسا چھِ یہِ دُنیا۔ تہٕ رسول رحمت صلی اللہ علیہ وسلم، نِندرِ والٮ۪ن ہٕنٛدِ بدلہٕ کُس پرِ درود؟ تۄہہِ پوٚروٕ تِہِنٛدِ بدلہٕ تہِ؟ چلے، انشاءاللہ چھِ سٲری ہُشار۔ اللہ تعالیٰ تھٲوِن اَسہِ دیٖنہٕ کِس معاملس منٛز بطور خاص ہمیشہ ہُشار۔ تِمو دِژ مثال تٔمِس ژھاوجہِ ہُنٛد مُردار بچہِ، موٚمُت چھُ یہِ، أمۍ سُنٛد جسم چھُ سڑیومُت، أمِس چھِ بد بوے یِوان، یہِ کۭتِس ہٮ۪مون مٔلۍ؟ پرُژھ نا تِمو صحابن سوال، تَلہٕ سا یہِ کۭتِس ہیوٚن مٔلۍ؟ تِمو دوٚپ، أسۍ نہ حظ نِمون نہٕ یہِ مُفت، اَسہِ لگہِ کَتھ؟ فرمووُکھ، دُنیاہَس چھُنہٕ اللہ تعالیٰ ہَس نِش ویلیو، قدر و قیمت اَتھ برابر۔ یہِ چھُ ژےٚ تہٕ مےٚ وۄٹہٕ تُلن والٮ۪ن یہِ حظ سوال۔ یُس رۄپیہِ 100 گژھِ چندس منٛز، سُہ چھُ تُلان وۄٹہٕ۔ بیٚیہِ 1000 گوٚوس، یہِ چھُ ترٛاوان ماجہِ سۭتۍ کَتھٕے۔ بیٚیہِ ہُریوس ہنا، یہِ چھُ پتہٕ اَنٛد ہٮ۪تھٕے دَپان، ژٕ نہٕ کانٛہہ تہٕ بہٕ نہٕ کانٛہہ۔ سورُے دُنیا اگر ژےٚ چندس آسی، سُہ گژھِ ہا، سورُے دُنیا واتہِ ہا چندس؟ یا مانتو تُہۍ، دُنیہٕکۍ کاغذ زن آسن اسہِ، تمیُک چِپ اکھ آسہِ اسہِ چندس منٛز، تمہِ پتہٕ چھُ ژےٚ نِش ژھاوجہِ ہُنٛد سُہ مُردار جانور، یۄس پھکھ گانٛد چھِ یِوان، نستہِ تہِ چھُ تھوٚپ تھاوان انسان، اپٲرۍ نظرٕے گٔژھ نہٕ أمِس کُن پیٚنۍ۔ یہِ چھُ سٲری دُنیاہُک ویلیو، ژٕ کتھ پٮ۪ٹھ وۄٹہٕ تُلان؟ ییٚلہِ اللہ تعالیٰ ہن یہِ فرمو، امہِ پتہٕ چھُ فرماوان، وۄنۍ ونو بہٕ تۄہہِ حقیٖقی دُنیاہُک اتھ کِتابہِ منٛز۔ یہِ چھُ قرآنِ مجیٖدس منٛز بیسِکس رۄب اسہِ سمجھاوان أمِس انسانس۔ تۄہہِ وٕچھِو، وٕنکیٚس چھُ اکھ چیلنج اکھ برِ صغیٖرس منٛز، سُہ گوٚو ایکس مُسلِم فریٹرنِٹی۔ یہِ چھِ اکھ جماعت اکھ، یِم اللہ تعالیٰ ہن ییٚمہِ دیٖنہٕ نِش کٔرۍ بدر، نٮ۪بر۔ تِکیازِ ٲسۍ واقعی تِم نحوست لد، یِمن نہٕ شاید یتھ رحمتس لایق اللہ تعالیٰ ہن زٕہٕنۍ۔ مرتد، ایتھیسٹس۔ پتہٕ وٕچھ مےٚ، بیٚیہِ چھِ بعض لوٗکھ ونان تہِ اتھ متعلق کہِ یِمن یُس زن یہِ مشکلات چھِ، تِمن منٛز چھُ اکھ یہِ کہِ یِمن چھُنہٕ سیٹسفیکشنٕے میلان قرآنِ مجیٖد منٛز۔ پتہٕ اگر تُہۍ تِمن دٔپِو، تۄہہِ پوٚروٕ قرآن؟ نہیں جی، نہیں پڑھا ہے۔ اتھ پرنہٕ ورٲے کپٲرۍ میلہِ ہا سیٹسفیکشن؟ وۄنۍ چھُ ونان کانٛہہ، مےٚ حظ پوٚر۔ کیٛاہ پوٚرُم؟ بہٕ حظ اوسُس امِچ تلاوت کران۔ ان تلاوتہٕ سۭتۍ کیٛاہ میلہِ ژےٚ؟ ٹھیٖک، ثواب میلہِ أکِس حرفس 10۔ مگر قرآنُک معنی کتہِ میلہِ؟ پتہٕ چھُ بیٛاکھ ونان، مےٚ حظ پوٚر ٹرانسلیشن۔ ٹرانسلیشن سۭتۍ کیٛاہ گژھِ؟ تدبر قرآن چھِ قرآن کٮ۪ن مجلسن منٛز حٲصِل گژھان، تفسیٖر کٮ۪ن اُستادن نِش حٲصِل گژھان۔ یُس انفارچُنیٹ چھُ سون، اسہِ کٲشرٮ۪ن ہُنٛد، اسہِ میجو فی الحال مدیٖنہ پٮ۪ٹھ اکھ یور، یُس اللہ تعالیٰ ہن لۄکٹُے نیوٗ، اللہ تعالیٰ کٔرِن تٔمِس مغفرت۔ سُہ گوٚو حافظ محمد امین لولابی المدنی، اللہ تعالیٰ کٔرِن تِہُنٛد آخرت آباد، تِہنٛدِس اہل و عیالس تہِ کٔرِن رب پنٕنۍ دستگیٖر۔ تہٕ اس لیے ییٚلہِ تدبر قرآنس پٮ۪ٹھ ژٕ یِہکھ، ژےٚ میلہِ سیٹسفیکشن، ژےٚ یی یٔڈ انشاء اللہ امہِ کتابہِ سۭتۍ۔ ژےٚ ترِہی فکرِ کہِ سانیو اسلافو کِتھ پٲٹھۍ لوٚب عروٗج امہِ کتابہِ سۭتۍ۔ ژےٚ باسی نہٕ سُہ ویکیوم، سُہ خلا، یتھ پتہٕ ژٕ، ییٚمہِ سۭتۍ ژٕ ڈر چھُکھ کران تہٕ پتہٕ چھُکھ گژھان اتھ دُنیا کِس زیب و زینتس پتہٕ، یتھ یہِ مُردار جانور سٕنٛز مثال دِنہٕ آیہِ۔ مگر وجہ چھُ تِہُنٛد، تہٕ پتہٕ یِم لوٗکھ بوزان چھِ میٖڈیاہس، مےٚ حظ بوٗز فلٲنۍ ٹی وی چینلہِ پٮ۪ٹھ فلٲنۍ صٲب یا فلٲنۍ اتھ سوشل ویب سایٹہِ پٮ۪ٹھ فلٲنۍ صٲب ونان، ایکس مسلم، یِم حظ مُلحد چھِ، بے دیٖن چھِ ونان، سُہ حظ بوٗز مےٚ اسلامس متعلق یِتھ پٲٹھۍ ونان۔ اچھا، مےٚ اوس راتھٕے ونان اکھ عجوٗبہ، دوٚپُن، اتہِ حظ چھِنہٕ عالمن تہِ یِہنٛدٮ۪ن سوالن نیران جوابٕے۔ مےٚ دوٚپُس، وَن سا کیٛاہ، کتہِ، ژےٚ کتہِ چھُکھ مثال دِوان؟ دوٚپُن، فلٲنۍ چینلہِ پٮ۪ٹھ اوس نہ حظ بحث۔ مےٚ دوٚپُس، تتہِ کُس عالم اوس؟ أمِس گٔے بولتی بنٛد۔ ہندوستانس منٛز چھِ تِم علماء، یہِ گژھِ اَسہِ پتہ آسُن، یِم پوٗرٕ عالمس خٲطرٕ اُستادن ہٕنٛدِس مقامس پٮ۪ٹھ چھِ۔ الحمدللہ، یہِ چھِ سٲرٕے برصغیٖرٕچ سۄ زٔمیٖن، ییٚتہِ چھِ تھٔدۍ تھٔدۍ جلیل القدر۔ تۄہہِ چھِ پتہ، سیٖرتٕچ کِتاب آیہِ لیکھنہٕ عالمس منٛز، یۄس گۄڈٕنِچ نمبرس پٮ۪ٹھ کِتاب آیہِ، لیکھن وول کتیُک اوس؟ صفی الرحمان مبارک پوٗرِ۔ کِتابہِ ہُنٛد رایٹر کتیُک اوس؟ برصغیٖرُک۔ یِتھے پٲٹھۍ وٕچھتو تُہۍ، یۄس حدیث شریفن ہٕنٛز کِتاب علامہ اعظمی ین لیٚچھ، یۄس نہٕ یِژھ کِتاب وٕنِس تامَتھ کٲنٛسہِ تاریٖخس منٛز لیٚچھ، الجامع الصحیح الشامل، صحیح احادیث مبارکن ہٕنٛز ییٖژاہ بٔڑ کِتاب، برصغیٖرُک۔ مےٚ کوٚر أمِس سوال، دوٚپمَس، یُس ژٕ وَنان چھُکھ، یِہِنٛدٮ۪ن سوالَن چھُنہٕ جوابٕے عالمن نیران۔ مےٚ دوٚپمَس، کُس عالم چھُ تَتہِ؟ أمِس گٔے ژھۄپہٕ، أمِس چھُنہٕ مےٚ فوراً جوابٕے۔ مطلب، یہِ تہِ کوٚر غور اَتھ پٮ۪ٹھ۔ دوٚپُن، نہ حظ، اگر بوزو تہٕ تِمن منٛز چھُنہٕ عالمہ آسان کٕہٕنۍ۔ مےٚ دوٚپُس، وۄنۍ کیٛاہ کَرٕ بہٕ اَتھ؟ مےٚ دوٚپُس، ژٕ نِہَن یہِ کٲنٛسہِ۔ اَہَن حظ، اَکھ شخص گوٚو بٮ۪مار، یہِ چھُ مےٚ دَپان، ژٕ نِیو مےٚ چھانَس نِش، یہِ چھُنہٕ ٹھیٖکھٕے گژھان، بہٕ کیٛاہ کَرٕ تَتھ؟ تُہۍ وٕچھِو، گۄڈٕنیتھٕے علماہن چھا یِمن جاین یِوان موقعہٕ دِنہٕ؟ عام پٲٹھۍ نہ، عام پٲٹھۍ چھِو تُہۍ وٕچھان۔ پتہٕ اگر یی تہِ کٲنٛسہِ موقعہٕ دِنہٕ، تٔمِس یِیا موقعہٕ پتہٕ دِنس، ژٕ بول۔ پتہٕ اگر سُہ حقٕچ کتھ کرِ، سۄ یِیا قبوٗل کرنہٕ؟ اتھ ڈراماہس منٛز چھِ ڈرامہ بازن لوٗکھ انان، پتہٕ چھِ ونان، یہِ ہسا ٲسۍ دیٖنٕکۍ ذمہٕ دار، یِمن پھورے نہٕ کتھٕے۔ کرو کیٛاہ؟ یہِ چھُ بیٛاکھ مسلہٕ۔ یہِ تہِ چھُ ژےٚ تہٕ مےٚ خٲطرٕ فتنہٕ بنان۔ یُس میون یہِ جوان آز وٕچھان چھُ، ہتہٕ حظ اَتہِ اوس ڈِبیٹ چلان، فلٲنۍ مولوی صٲب، أمِس دَپو مولوی صٲب، عٲلِم کیٛاہ گوٚو؟ تٔمِس گژھِ ٹوٗپۍ آسٕنۍ بیٚیہِ ریش آسُن۔ عٲلمہٕ سٕنٛز چھےٚ علامت یِہوٚے ٹوٗپۍ تہٕ ریش۔ یہِ ووٚن کٔمۍ اَسہِ کہِ عٲلمہٕ سٕنٛز علامت چھِ ٹوٗپۍ تہٕ ریش؟ ٹھیٖک چھُ، یِمن وَنو أسۍ، یِم چھِ شعار یا رٕتۍ چیٖز، اللہ تعالیٰ دِیِن اَسہِ رٕتٮ۪ن سُنتن ہُنٛد اہتمام کرنُک توفیٖق۔ مگر یہِ چھُنہٕ ضروٗری کہِ یِہوٚے چھُ عٲلِم۔ اَمہِ پتہٕ کیٛاہ چھُ آسان یِم چیٖز؟ تہٕ عرض یُس مےٚ اَتھ پتہٕ کَنٮ۪تھ کرُن چھُ یَتھ آیتس اندر، سُہ گوٚو، ییٚلہِ أسۍ قرآنِ مجیٖد کِس تدبرس یِوان چھِ، اَمہِ سۭتۍ چھِ یٔڈ یِوان أکِس اِنسانَس، سُہ چھُنہٕ پتہٕ بۄچھِ ہوت روزان، تٔمِس چھُنہٕ پتہٕ یِہوٗدۍ ترٛاونَس ژۄچہِ کھنٛڈ، معاف کٔرۍزیو مےٚ یہِ وننس، ہوٗنۍ سٕنٛدۍ پٲٹھۍ تہٕ سُہ آسہِ تتھ پٮ۪ٹھ پلان، نصارا ترٛاونس ژۄچہِ کھنٛڈ، سُہ آسہِ تتھ پٮ۪ٹھ پلان، یا بدل ایتھیسٹس، کمیونسٹ ترٛاونس ژۄچہِ کھنٛڈ، سُہ آسہِ تِمن پٮ۪ٹھ پلان، سُہ چھُنہٕ پتہٕ تِمن ژۄچن خٲطرٕ محتاج آسان، تٔمِس چھِ یٔڈ آسان آمٕژ قرآنِ مجیدس سۭتۍ۔ فرماوان اللہ تعالیٰ آخرتٕچ کتھ، فرماوان، وما الحیاة الدنیا الا لعب و لہو۔ ہے، یتھ دُنیا کہِ زندگی منٛز تُہۍ یہِ بِہِتھ چھِو، یہِ ہسا چھُو کھیل تماشا۔ انسان ییٚلہِ گرِ چھُنہٕ حظ آسان، پتہٕ دپان، "وَلہٕ تام گژھو مٲدان کُن"، چاہے لۄکُٹ آسہِ یا بوٚڑ، کُنہِ ساتہٕ آسہِ بوٚڑ تہِ، درٛاو کوٚرُن یتھ أسۍ ونو چکرا، ہوا چیوٚن، یا بعضے گِنٛدُن، کُنہِ کھیلہِ منٛز کوٚرُن شرکت، مگر یہِ گِنٛدُن أمۍ سُنٛد چھُنہٕ گرٕ۔ أمۍ سٕنٛز اصل زندگی چھےٚ گرِ۔ مثلاً، گرس منٛز چھُ أمِس عیال، گرس منٛز چھُ أمِس زینُن تہٕ خرچنُک معاملہٕ، گرس منٛز چھِ أمِس باقٕے ذمہٕ دٲری۔ گوٚو، اصل زندگی چھنہٕ مٲدانس منٛز، اصل زندگی کتہِ چھِ؟ رۄب فرماوان، یتھ دُنیاہس منٛز چھِو تُہۍ اتھ مٲدانس منٛز گِنٛدنہِ۔ اصل زندگی چھِ تُہنٛز گرِ، تہٕ سُہ گرٕ کتہِ چھُ تۄہہِ؟ ولدار الآخرة خیر للذین یتقون۔ پرہیزگارن ہٕنٛدِ خٲطرٕ یُس اصلی رُت ٹھِکانہٕ چھُ، سُہ کُس ٹھِکانہٕ چھُ؟ آخرتُک گرٕ۔ بیٚکِس جایہِ وَنان، لہی الحیوان، یعنی پایدار گرٕ چھُ آخرتُک گرٕ۔ اللہ تعالیٰ کٔرِن سون سُہ گرٕ آباد۔ بیٚیہِ کٔرِن رب سانٮ۪ن والدینن ہُنٛد تہِ سُہ گرٕ آباد۔ امہِ پتہٕ ییٚلہِ یہِ انسان بوزان چھُ یہِ آخرتُک واز تہٕ دُنیہٕچ حقارت، یہِ گوٚو سنیو واریاہن زیادٕ، یوٗتاہ نہٕ سنُن گوٚژھ۔ تہٕ تِمو ژھُن خاندارنٮ۪ن دِتھ طلاق، بچہِ ترٲیِکھ آشرمن منٛز، پانہٕ رچکھ گۄپھٕ۔ مگر یہِ اوس اکھ تفریط یا افراط۔ تفریط گوٚو نہ زانُن آخرت، افراط گوٚو آخرت زانُن تہِ یہِ نہٕ سُہ زانُن چھُ۔ تِم گٔے غرق اتھ منٛز یُتھ کہِ تِمو رچہِ گۄپھٕ۔ مگر ییٚلہِ أسۍ وٕچھان چھِ قرآنِ کریٖم، قرآنِ کریٖمن دوٚپ، یہِ دُنیا ہا چھُ ہلکہٕ، یہِ چھُ گِنٛدُن، یہِ چھُ کھیل تماشا، مگر بہٕ احکم الحاکمین چھُسو تۄہہِ ونان، تۄہہِ پیٚیو یہِ دُنیاہُک یہِ کھیل تماشُک گرٕ تہٕ مٲدان تہِ پیٚیو تۄہہِ اتھس منٛز رٹُن۔ یہِ چھُنہٕ یَلہٕ ترٛاوُن، یہِ چھُ میون حُکُم تۄہہِ۔ یہِ چھُ حقیٖر و فقیٖر، اتھ چھُنہٕ کٕہٕنۍ شک، مگر میون حُکُم چھُ تۄہہِ، تۄہہِ چھُ یہِ اتھس منٛز رٹُن۔ ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ گوٚو، یِم دُنیاہَس منٛز غرق گٔے، آخرت مٔشرووُکھ، تِم تہِ گٔے تباہ۔ یِم آخرتس منٛز غرق گٔے، دُنیا کوٚرُکھ ترک، تِم تہِ روٗدۍ نہٕ صحیح وتہِ پٮ۪ٹھ۔ صحیح وتھ ٲس ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ وۄنۍ ییٚلہِ یہِ دۄن دُنیاہن جمع کرنہٕ کِس طریٖقس چھُ ژھانڈان، اچھا، مےٚ ؤنۍ تو، یِم زٕ گاڈٕ کِتھ پٲٹھۍ یِن اَتھس منٛز؟ یِم چھِ زٕ گاڈٕ رٹنہِ اَتھس منٛز، چھا سہل؟ گاڈٕ زٕ چھِ اَتھس منٛز رٹنہِ، دُنیا تہٕ آخرت۔ یہِ کیٛازِ گوٚو دُنیاہَس منٛز اَڑٮ۪ن روو آخرتٕے، تِم گٔے دُنیاہَس منٛز غرق، اَڑٮ۪ن روو دُنیا تہٕ تِم درٛاے ژھانٛڈنہِ آخرت، حالانکہ سُہ طریٖقہٕ تہِ اوس نہٕ صحیح، ییٚمۍ رہبانیت کِس مذہبس جنم دیُت۔ مگر ہُہ روٗد الحاد، بے دیٖنی، گاڈ لیسنس، یہِ گٔے رہبانیت۔ دۄشوے چیٖز چھِنہٕ شریعت مانان، قرآن و سنت چھُنہٕ مانان۔ اَمہِ پتہٕ چھُ یِوان اِنسان دَپان، مے چھُ تیٚلہِ یِوان مُشکِل کٲمہ، مےٚ چھِ یِم زٕ گاڈٕ اَتھس منٛز رَٹنہِ، یِم کِتھ پٲٹھۍ کَرٕ بہٕ؟ أتھۍ خٲطرٕ دیُت اللہ تعالیٰ ہن عبادتُک اسلٲمی نُسخہٕ اَسہِ۔ عبادتُک اسلٲمی نُسخہٕ۔ عبادتُک اسلٲمی نُسخہٕ چھُ کہِ ژےٚ ہسا چھے یتھ دُنیاہس اندر یِتھ ترٛےٚ کامہِ کرنہِ۔ کٔژ کامہِ؟ کٔژ حظ کامہِ؟ کٔژَن مِنٹَن ہٮ۪کہٕ بہٕ وٕنہِ پٔرِتھ؟ تُہُنٛد اجازت کۭتِس کالس؟ اَمہِ سۭتۍ چھُنا تُہۍ ہُشار گژھان اَمہِ سوال سۭتۍ۔ بیٚیہِ آسان کینٛہہ خۄش گژھان، وۄنۍ ما کرِ ژھۄپہٕ۔ رۄب کٔرِن اَسہِ سارنٕے اَصلُک ہدایت، سُہ دِیِن سارنٕے رُت بوزنُک، رُت سمجھنُک توفیٖق۔ مگر یہِ تھٲیزیو یاد، ضروٗرت چھےٚ زبردست۔ واللہ، مےٚ ووٚنمو تۄہہِ ٲدۍ، دوٚپمو، ییٚلہِ یِمن مجلسن منٛز یِوان چھِ، اِنسانس چھےٚ تراوت گژھان۔ پتہٕ ییٚلہِ بیٚیہِ چھُ تُلان یہِ فون اَتھس کٮ۪تھ، اَتہِ چھِ وٕچھان پنُن حالہِ بد، فاحشاتن، ڈرگسن، بد اخلٲقین ہُنٛد، خودکُشین ہُنٛد، قتلِ ناحقن ہُنٛد چھُ اکھ مُصیٖبت۔ دوٚیمہِ اَندٕ گوٚو مُصیٖبتِ عظمیٰ، سُہ گوٚو شرک باللہ۔ رۄب ترٛٲوِتھ اِنسانن ہٕنٛز عبادت چلان۔ رۄبن دِژو اَسہِ شریعت، حجرِ اسودس دیٖزیو بوسہٕ۔ ییٚتہِ وٕچھ مےٚ لوٗکھ پُلہارٮ۪ن، چپنٮ۪ن، کھرٛاون بوسہٕ دِوان۔ کتھ دیٖنس پٮ۪ٹھ چھِ أسۍ؟ عمر فاروق رضی اللہ تعالیٰ عنہ فرمان، اگر نہٕ مےٚ وٕچھمُت آسہِ ہا رسول اکرم صلی اللہ علیہ وسلم بوسہٕ دِوان، حجرِ اسودس بہٕ دِمہٕ ہا نہٕ اتھ تہِ، بہٕ دِمہٕ ہا نہٕ اتھ تہِ بوسہٕ۔ میون وجہ چھُ کہِ اتھ وٕچھ مےٚ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہُنٛدُے نام لیوا چھُ از چپنٮ۪ن، لورٮ۪ن، so on and so forth۔ اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم۔ عرض چھُس بہٕ کران، یہِ عبادتُک تصور یُس اللہ تعالیٰ ہن دیُت، سُے ہیٚچھناونہٕ خٲطرٕ سوٗزۍ اللہ تعالیٰ ہن انبیاء کرام علیہم السلام۔ قرآن مجیدس منٛز فرمو، "وما ارسلنا من رسول"، یُس تہِ اَسہِ پیغمبر سوٗزو، سُہ کَمہِ غرضہٕ خٲطرٕ سوٗز؟ تُہۍ بنٲیِو تٔمِس سۄنہٕ سُنٛد آستان۔ واریاہ بوٗزُم کٲشِرۍ چھِ وَنان مدیٖنہ وٲتِتھ، "کاش یہِ مدیٖنہ گوٚژھ اَسہِ شہرٕ آسُن۔" ہتا تۄہے مدیٖنہ ثانیہ گۄڈَے چھُو کھڑا کوٚرمُت، کَس چھُو وَنان یِم پھنٛد؟ پھنٛد وَنان۔ کوٚر نا اَسہِ نقلی مدیٖنہٕ، یہِ چھُنہٕ اَسہِ ییٚتہِ یوت نقلی مدیٖنہٕ کوٚرمُت کھڑا کینٛہہ، یہِ چھُ پوٗرٕ عالمِ اسلامس منٛز واریاہ نقلی مدیٖنہٕ کھڑا کرنہٕ آمٕتۍ۔ کتٮ۪تھ چھِ أسۍ کھڑا؟ أسۍ چھا تِہُنٛد کلمہٕ پران پٔزۍ پٲٹھۍ؟ یُس تِہُنٛد کلمہٕ پران آسہِ، سُہ کریا تِہنٛدِس مدیٖنس مقابل بیٛاکھ کانٛہہ مدیٖنہٕ کھڑا؟ سُہ مانیا سُہ پٔزۍ پٲٹھۍ؟ کرو کیٛاہ؟ اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم۔ امہِ پتہٕ یُس زن یہِ عبادتُک تصور دِنہٕ خٲطرٕ اللہ تعالیٰ ہن سوٗزۍ انبیاء کرام علیہم الصلوۃ والسلام، تِم سوٗزِن نہٕ یتھ خٲطرٕ کہِ تُہۍ رٔٹِو تِہنٛز قبرٕ تہٕ بٔنِو یہِ حظ مجاور تِمن ہٕنٛدۍ، تِمن پٮ۪ٹھ بِہِو سۄن جرنہِ۔ کیٛاہ فرموو رسول صلی اللہ علیہ وسلم؟ "لعن اللہ الیہود والنصارى"۔ رحمتاً للعالمین صلی اللہ علیہ وسلم ہٕنٛدِ زبٲنۍ پٮ۪ٹھ آو لعنتُک دعا۔ سمجھو، چھَنہٕ سہل کتھ۔ یُس نہٕ دعایہِ بد زٕہٕے کران آسہِ، تٔمۍ سٕنٛزی زبٲنۍ پٮ۪ٹھ ییٚلہِ دعایہِ بد کھسہِ، یہِ کوٗتاہ شاکِنگ مسلہٕ چھُ آسان، خطرناک مسلہٕ چھُ آسان کہِ رحمتاً للعالمین چھُ کران دعا لعنتُک۔ سُہ کران کمن؟ یہودن۔ تہٕ خطا کیٛاہ حظ تِمن؟ "اتخذوا قبور انبیائہم مساجدا"۔ تِمو بنٲے پننٮ۪ن انبیاہن ہٕنٛز قبرٕ سجدٕ گاہ۔ کمن ہٕنٛز قبرٕ بنایکھ؟ انبیاہن ہٕنٛز قبرٕ۔ رسول اکرم صلی اللہ علیہ وسلم، تلہٕ حظ ژھٕنِو قرآن مجیدس۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، یِمو لوٗکو انبیاہن ہٕنٛزٕ قبرٕ بنایہِ سجدٕ گاہ، پروردگارا تِمن پٮ۪ٹھ برساو، بحرٲنی چھِنہٕ وننس۔ کیٛاہ برساو تِمن پٮ۪ٹھ؟ یُس وۄنۍ بنگہٕ مٔتۍ سٕنٛز قبرِ، ہٲبتٕچہِ قبرِ، قبرٕے چھنہٕ اتہِ، بُزرگٕے چھُنہٕ۔ ؤلِو مےٚ سۭتۍ میٲنِس علاقس منٛز، علاقے کنگنس منٛز، بہٕ ہاوو تۄہہِ قبر۔ پتہٕ پرٛژھِو تتہِ کِس نفرس، مےٚ تہِ چھِ پتہ، تتٮ۪ن ٲس نہٕ قبرٕے۔ دپان اکھ نفر گوٚو کرگِل وارس منٛز، یہِ بوٗزِو سٹوری، کیٛاہ چھِ سٲنۍ عبادت، کتہِ چھِ أسۍ قرآن پران؟ یتھ رٮ۪تس منٛز کرو أسۍ واریاہ رِوِجن، مگر پتہ چھُنہٕ امِچ روح، امِچ میسیج رٔٹا اَسہِ۔ دپان نفر اکھ گوٚو کرگِل وارس منٛز ڈیوٹی، یہِ اوس أتی ڈیوٹی أتھۍ علاقس منٛز۔ یہِ آو اورٕ زندے واپس، یہِ بوٗزِو، چھُسو بہٕ تۄہہِ کنگنٕچ، پننہِ کنگنٕچ مثال ونان۔ ییٚلہِ یہِ اورٕ واپس آو، أمۍ دوٚپ، ہے، بہٕ اوسُس ییٚتنَس ڈیوٹی، شاید گوٚو مےٚ ییٚمی سۭتۍ حفاظت۔ یہِ چھُنہ تِہُنٛدُے، یہِ کھوکہِ دیٖن چھُ تِہُنٛدُے۔ کھوکہِ دیٖن چھُ تِہُنٛدُے، یہِ تھٲیزیو یاد۔ أمۍ کٔر کٲم، أمۍ اننوو سیٖمٹ، سیرِ، کنہِ ونہِ، بنٲوٕن اتنس قبرِ ہن اکھ۔ کتھ آیا سمجھ؟ تہٕ ییٖتو تُہۍ آز تہٕ وٕچھتو وۄنۍ أسۍ کوٗتاہ چھِ والہانہٕ عقیٖدتُک کران اظہار۔ یہِ چھِ میانٮ۪ن قبرٕ، یہِ حظ، سوری، میانٮ۪ن أچھن برونٛٹھ کنٮ۪تھ یہِ نقلی قبر بنان۔ کٔمۍ تام دوٚپُن، "بتو شاباش، ترقی اس کو کہتے ہیں۔ نہ ترشے تھے تو پتھر تھے، جو ترشے تو خدا نکلے۔" اوٚتام چھِ یہِ کٔنۍ، وۄنۍ بنے یہِ خۄداے۔ کتھ دیٖنس پٮ۪ٹھ چھِ أسۍ؟ مردن پٮ۪ٹھ پرنہٕ خٲطرٕ چھُنہٕ یہِ قرآن، نہ چھُ یہِ کورٮ۪ن فوٹو تُلنہٕ خٲطرٕ برونٛٹھ کنہِ تھاوُکھ، میٲنۍ کوٗر چھےٚ قرآن خوان۔ نہ چھُ یہِ ٹھپہٕ ترٲوِتھ کٕننس خٲطرٕ پیٖرن یہِ قرآن، نہ چھُ تعویٖذن خٲطرٕ یہِ نٲلۍ ترٛاونہٕ خٲطرٕ قرآن۔ نہ چھُ یہِ نارس منٛز تھاو بہٕ ہیرِ کٲنی پٮ۪ٹھ دٔزِن باقٕے بہٕ دزٕ نہٕ کینٛہہ، اتھ خٲطرٕ یہِ قرآن۔ یہِ قرآن چھُ، أسۍ رٹو امیُک عقیٖدٕ توحیٖد، بیٚیہِ رٹو أسۍ امیُک عبادتُک یُس أمۍ دیُت طریٖقہٕ کار۔ چلیے، تہٕ اس لیے عرض اوسُس بہٕ یہِ چیٖز کران کہِ یُس زن قرآن مجیٖد اَسہِ، امہِ برونٛٹھ کہِ قرآن مجیٖدٕچ کتھ کرو، انبیاء سوٗزۍ اللہ تعالیٰ ہن کمہِ غرضہٕ خٲطرٕ؟ بہٕ اوسُس یِہوٚے تۄہہِ عرض کران۔ رب فرماوان، مےٚ نہ سوٗزۍ نہٕ تۄہہِ پیغمبر، صرف سوٗزِم ییٚمہِ غرضہٕ خٲطرٕ کہِ تِہنٛز یی کرنہٕ کیٛاہ؟ تِمن یِن مۄنہِ کرنہِ، تی حض؟ تِہنٛز یی اطاعت تہٕ فرمانبردٲری کرٕنۍ۔ اطاعت تھٲو اسہِ طاقچس پٮ۪ٹھ، بدل طریٖقہٕ کٔرۍ اسہِ ایجاد۔ وۄنۍ ییٚلہِ یہِ انبیاءن تہٕ وتہٕ ہاوکٮ۪ن ہٕنٛز یہِ حض سلسلہٕ اللہ تعالیٰ ہن جٲری کوٚر، أسۍ سٲری ٹھہرے ساروی کھۄتہٕ بٔڑۍ خۄش نصیٖب کہِ اسہِ آو حصس سارنٕے ہُنٛد زیُٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم کمہِ غرضہٕ خٲطرٕ آے؟ من یطع الرسول فقد اطاع اللہ۔ یہِ گژھِ وۄنۍ سون ایمان آسُن۔ یُس انسان تِہنٛزِ وتہِ پوٚک، سُہ واتہِ رضایہِ حضرت اللہ جل۔ یُس انسان، ایمان بوٗزِو قرآن مجیدُک، یُس انسان تِہنٛز وتھ ترٲوِتھ زید تہٕ بکر سٕنٛزِ وتہِ پٮ۪ٹھ پکان چھُ، سُہ واتہِ سیوٚدُے فی نار جہنم خالدا فیہا۔ اس لیے یہِ چھُ قرآن کریمُک جس بے لب لباب کہِ رٔٹِوُن رسول رحمت صلی اللہ علیہ وسلم، کٔرِو تِہنٛز اتباع تہٕ پیروی۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ قرآن کریم کٮ۪ن تعلیٖماتن دِیِن اَسہِ زیادٕ کھۄتہٕ زیادٕ سمجھنُک بیٚیہِ عملاونُک توفیق۔ انتظامیہ ہن چھُ ییٚتہِ افطاری ہُنٛد انتظام تھوومُت تہٕ سارنٕے چھُ یِہوٚے التماس، تِم نِن سۭتۍ، یا شاید بۄنہٕ کنٮ۪تھ تقسیٖم گژھان۔ امہِ علاوٕ یُس زن مسجد، ٹھیٖک، بۄنہٕ کنٮ۪تھ چھِ مُختٔلِف مساجدن ہٕنٛدۍ، تہٕ اکھ چھِ مسجد خلفائے راشدین یا مزید مساجد چھِ۔ انشاءاللہ نیران نیران کرو یِمن مسجدن تہِ ضروٗر مدد، تعاوُن دِمو۔ بیٚیہِ یِم یور آے، رۄبس سارنٕے ہُنٛد یُن کر قبوٗل، پرن والٮ۪ن ہُنٛد پرُن کر قبوٗل، بوزن والٮ۪ن ہُنٛد بوزُن کر قبوٗل۔ اسہِ سارنٕے کر اصلُک ہدایت، توحید و سنتٕکۍ یِم گرٕ تھاوُکھ آباد، یِمن آبیٲری کرن والٮ۪ن تہِ کر پنٕنۍ دستگیٖری۔ اسہِ چھُ اکھ بُزرگ صنعت نگرس اندر آزٕے وفات سپدیومُت، رۄبا تٔمِس کر مغفرت، تٔمۍ سُنٛد آخرت کر آباد۔ رازِ کدلس اندر یُس یہِ عادل صٲب وفات گوٚو، رۄبا تس تہِ کر مغفرت۔ باقٕے یِم زن ییٚتنس یِم ٲسۍ ونان دعا خٲطرٕ، رۄبا یِم یِمو دعا ووٚن منٛگنہٕ خٲطرٕ، تِم سٲری نیک مُراد کر پوٗرٕ۔ سمیر احمد رٲتھر حض بٮ۪مار چھُ، نٮ۪بر نیوٗمُت۔ سمیر صٲب چھُ بیمار، رۄبا کرُکھ شفایہِ کامل عطا، رۄبا نوازُکھ شفایہِ عاجل سۭتۍ۔ یہِ کینٛژھا رُت مۄنگ، رۄبا تہِ کر عطا۔ رۄبا یہِ کینٛژھا منٛگنے روٗد سانہِ خٲطرٕ چھُ خٲر، منٛگنے کر رۄبا اسہِ عطا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ اچھا، جا، صحیح۔ ساروی کھۄتہٕ اہم بطور خاص شُکریہ یِمن جوانن ہُنٛد، یِمن بچن ہُنٛد، یِم یِمن پروگرامن منٛز صُبحس پٮ۪ٹھ شام تام چھِ روزان کھڑا، محنت مشقت چھِ کران۔ اللہ تعالیٰ کٔرنکھ سارنٕے ہٕنٛز یہِ محنت قبوٗل، بیٚیہِ أننکھ اللہ تعالیٰ، بنٲونکھ والدینن ہٕنٛدِ خٲطرٕ چشمن ہُنٛد گاش۔